شہر قرآن، شہر صیام۔ رمضان، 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 رمضان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ رب العالمین، والصلاة والسلام علی رسولہ الکریم نبینا محمد وآلہ وصحبہ اجمعین، اما بعد۔ قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن السمع والبصر والفؤاد كل أولئك كان عنه مسؤولا۔ مسلمانو، اللہ تعالیٰ کٔرِن سٲنۍ حٲضری پننہِ دربارٕ قبوٗل، بیٚیہِ کٔرِن بیمار ٲسِتھ شفایہِ کاملہ، شفایہِ عاجلہ عطا، قرض دار ٲسِتھ کٔرِن سٲنِس قرضس نکھوتھ، بیٚیہِ کٔرِن سٲنۍ ماہِ رمضانٕکۍ لمحات و لحظات پننہِ دربارٕ قبوٗل۔ یتھ رٮ۪تس اندر چھِ مسلمان زانان کہِ أسۍ چھِ دینی معاملاتو کِنۍ تہِ پنُن پان سٮ۪ٹھاہ زیادٕ باخبر لبان، ییٚمہِ حیثیت کہِ یتھ رٮ۪تس اندر چھِ أسۍ دینی طور کینٛہہ بوزنٕکۍ خٲہِش مند روزان، دینی طور کینٛہہ ہیٚچھنٕکۍ خٲہِش مند روزان۔ آسُن گژھِ مسلمان ہیٚچھنُک مادٕ بیدار پیش کرن وول، کیازِ اسہِ چھُ وننہٕ آمُت، بہتر گوٚو سُہ یُس پنُن پان دی ہیٚچھن والٮ۪ن منٛز پیش کٔرِتھ۔ تتہِ تہِ چھُ وننہٕ آمُت، خیرکم من تعلم القرآن وعلمہ، بہتریٖن انسان چھُ تۄہہِ منٛز سُہ یُس قرآنِ مجیٖد آسہِ ہیٚچھان، قرآنِ مجیٖد آسہِ ہیٚچھناوان، یُس دیٖن آسہِ ہیٚچھان، یُس دیٖن آسہِ ہیٚچھناوان۔ ہمیشہِ گژھِ دۄہس اندر کم از کم دیٖنٕچ اکھ اکھ زٕ زٕ کتھٕ گژھن ہیٚچھنٕچ کوٗشش کرٕنۍ۔ یۄس یہِ ماہِ رمضانٕچ سیٖریٖز چھِ، یہِ تہِ چھِ امچی اکھ تگدو سعی تہٕ کوٗشش، تاکہِ تۄہہِ تام واتہِ تِم فرامین یِم نصوٗصِ قرآن کہِ حوالہٕ أسۍ پیش چھِ کران، یِم نصوٗصِ احادیث کہِ حوالہٕ أسۍ پیش چھِ کران۔ سانہِ خٲطرٕ چھِ وراثت یِہے، ترکت فیکم امرین لن تضلوا ما ان تمسکتم بہما۔ قطعاً تہِ ہیٚکِو نہٕ تُہۍ گمراہ گٔژھِتھ، یوٚتام تُہۍ یِمن دۄن چیٖزن سۭتۍ مضبوٗطی سان دِیِو پنُن رشتہٕ پیش کٔرِتھ۔ سُے گوٚو رۄب سٕنٛز کِتاب، بیٚیہِ فرمانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، آز کرو أسۍ تۄہہِ سۭتۍ کتھ۔ انسٲنی جسمس اندر چھِ مختلف اعضا۔ یۄس مےٚ سورہ بنی اسرائیلٕچ اکھ آیت کریمہُک ٹُکرٕ کوٚر تۄہہِ برونٛہہ کنہِ تلاوت، ان السمع والبصر والفؤاد، بے شک یِم کن، بے شک یِم أچھ، بے شک یہِ دل، یِمن تمام چیٖزن تہٕ اعضاہن متعلق چھُ پرٛژھ گٲر کرن وول، سوال کرن وول رۄبِ کائنات۔ انسٲنی جسمس اندر چھِ اکھ عضو اکھ، تتھ چھِ ونان زبان۔ یہِ زبان چھِ أکِس انسانس سُہ پارٹ تہٕ سُہ عضو پیش کرنہٕ آمُت، ییٚمہِ ذٔریعہٕ أکِس انسان سٕنٛز پہچان چھِ سپدان۔ یہِ کوٗتاہ چھُ مہذب، یہِ کوٗتاہ چھُ پنُن پان دِوان سِولایزڈ پیش کٔرِتھ، یہِ کوٗتاہ چھُ با اخلاق، یہِ کوٗتاہ چھُ با ادب۔ مٲنۍ تو، انسان سٕنٛز آیڈنٹِٹی یۄس زن چھِ، انسان سٕنٛز پہچان یۄس زن چھِ، سۄ چھِ أمۍ سٕنٛدِ زُبٲنہِ سۭتۍ نظرِ یِوان۔ اوے آے اسہِ تعلیٖم دِنہٕ، من کان یؤمن باللہ والیوم الآخر، یُس تۄہہِ منٛز اللہ تعالیٰ ہس پٮ۪ٹھ آسہِ ایمان تھاوان، بیٚیہِ آخرت کِس دۄہس پٮ۪ٹھ آسہِ ایمان تھاوان، سُہ کیٛاہ کرِ؟ فلیقل خیرا او لیصمت، تٔمِس پزِ رُتُے یوت ہمیشہِ پننہِ زیٚیہِ کڑُن، تٔمِس پزِ رُت گفتگوہٕے یوت پننہِ زیٚیہِ کڑُن۔ رٕتۍ آداب گژھن تٔمۍ سٕنٛدِ زیٚیہِ نِش نظرِ یِنۍ۔ سُہ گژھِ نہٕ غلط کرن وول آسُن پننہِ زیٚیہِ سۭتۍ کینٛہہ، سُہ گژھِ رُتُے یوت ونن وول آسُن، پھٔہلاون وول آسُن، پرٛپگیٹ کرن وول آسُن۔ نتہٕ چھِ حدیث مبارکس اندر وننہٕ آمُت، او لیصمت، نتہٕ پزِ أمِس انسانس خاموش روزُن۔ امہِ زبٲنہِ ہُنٛد حساسیت تہٕ رُت استعمال چھُ واریاہ زیادٕ لٲزمی بنان، ییٚلہِ أسۍ روزدار آسو۔ کیازِ بعضے چھُ انسان پننہِ زبٲنۍ تِم الفاظ کڑان، أمِس چھُ باسان بہٕ چھُس رُت ونان، مگر حدیثس منٛز چھُ وننہٕ آمُت، یہِ چھُ غیر شعوری طور تیُتھ لفظ پننہِ زبٲنۍ کڑان، یہِ چھُ سٮ۪ٹھاہ بۄن وسان جہنمس اندر۔ بعضے چھُس اللہ تعالیٰ توفیق دِوان تیُتھ رُت وننُک، یہِ چھُ پننہِ زبٲنۍ رٕتۍ الفاظ تہٕ رُت گفتگو کران پیش، یہِ چھُ جنتٕکۍ واریاہ منازل زینان۔ مگر یتھ ماہ رمضانس منٛز چھِ امِچ حساسیت زیادے پہمتھ دیٖن دِوان اسہِ پیش کٔرِتھ۔ بخاری مسلم کہِ حوالہ وننہٕ، الصیام جنۃ، یُس یہِ روزدٲری چھِ، یہِ چھُ تُہنٛدِ خٲطرٕ ڈال تہٕ سِپر۔ یِتھ پٲٹھۍ برونٛٹھ ٲسۍ لاگان سۄ وردی، وٕنکیٚنس تہِ بُلٹ پروٗف وردی۔ کمہِ نِش؟ حملہٕ نِش بچنہٕ خٲطرٕ۔ یِتھے پٲٹھۍ چھُ روزدٲری اکھ ڈال تہٕ سِپر۔ حملہٕ یُس زن اسہِ چھُ گژھان بد اخلٲقی ہُنٛد، شیطان سُنٛد، دُشمنِ دیٖنہٕ سُنٛد، تمہِ نِش بچنہٕ خٲطرٕ۔ فرمووُکھ، ییٚلہِ یہِ ڈال چھِ، سِپر چھِ، تیٚلہِ پزِ روزدارس کرُن، فلا یرفث ولا یجہل، نہ پزِ تٔمِس بد زبٲنی کرٕنۍ، نہ پزِ تٔمِس پننہِ زبٲنۍ بد اخلٲقی ہُنٛد کانٛہہ تہِ چیٖز پیش کرُن، نہ پزِ تٔمِس جہالت کرٕنۍ۔ امہِ پتہٕ چھِ ہدایت، وَإِنِ امْرُؤٌ قَاتَلَهُ، ہرگاہ اورے یی کانٛہہ اپوزٹس اندر، سُہ کرِ ژےٚ سۭتۍ لڑٲے کرنٕچ کوٗشش، أَوْ شَتَمَهُ، یا کری ژےٚ لیٚکھ ژارنٕچ کوٗشش، بد زبٲنی ہُنٛد کردار ہاونٕچ کوٗشش، ژٕ کیٛاہ ونہِ حض اورٕ؟ فَلْيَقُلْ إِنِّي صَائِمٌ، فَلْيَقُلْ إِنِّي صَائِمٌ، یورٕ ؤنۍ زٮ۪س، بہٕ چھُسے روزدار، بہٕ چھُسے نہٕ یورٕ بد زبٲنی کرن وول کینٛہہ۔ عام حالاتن منٛز تہِ چھُ وننہٕ آمُت، وَإِذَا خَاطَبَهُمُ الْجَاهِلُونَ قَالُوا سَلَامًا۔ ییٚلہِ تُہۍ جٲہِل آسہِ سمکھان، جٲہِلس سۭتۍ گژھِ نہٕ یورٕ کُنہِ قٕسمُک بحث و تمہیٖز کرُن۔ جٲہِل گژھِ پننِس حالس پٮ۪ٹھ ترٛاوُن، تُہنٛز گژھِ بدل وتھ ہیٚنۍ۔ ییٚلہِ وۄنۍ روزدار آسو، تیٚلہِ پزِ پننہِ زبٲنۍ زیادَے پہمتھ ہٮ۪س تھاوُن، پنٕنۍ زبان قابوٗہس اندر تھاوٕنۍ۔ عام حالاتن منٛز تہِ چھُ وننہٕ آمُت، ییٚلہِ عرض آو کرنہٕ، سئل رسول اللہ صلی اللہ علیہ وسلم عن اکثر ما یدخل الناس الجنہ، یا رسول اللہ صلی اللہ علیہ وسلم، اسہِ ؤنۍتو تِم کم اعمال چھِ، تِم کم اوصاف چھِ، ییٚمہِ ذٔریعہٕ اکثر لوٗکھ گژھن داخلِ جنت؟ کمہِ کردار سۭتۍ واتن اکثریت لوٗکن ہٕنٛز جنتس؟ فقال رسول اللہ صلی اللہ علیہ وسلم، تقوی اللہ وحسن الخلق۔ اکھ گوٚو اللہ تعالیٰ سُنٛد تقوی، بیٚیہِ گوٚو حسن اخلاق، رُت اخلاق۔ ییٚلہِ اکھ انسان آسہِ پننہِ زندگی اندر دِوان پیش کٔرِتھ، أمِس چھِ گارنٹی، رٕتہِ اخلاق سۭتۍ چھُ أمِس جنت عطا کرن وول ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ سٲیلن کوٚر سوال، وسئل عن اکثر ما یدخل الناس النار۔ اسہِ ؤنۍتو، تِم کم اعضا یا تِم کم چیٖز چھِ، ییٚمہِ ذٔریعہٕ اکثریت انسٲنیتٕچ واتہِ جہنمس اندر؟ رۄب دِیِن یتھ جماعتس، بوزن والٮ۪ن تہٕ وٕچھن والٮ۪ن جہنم کہِ نارٕ نِش نجات۔ مگر ییٚلہِ عرض آو کرنہٕ، تِم کم اعضا چھِ، تِم کم چیٖز چھِ، ییٚمہِ ذٔریعہٕ اکثریت چھِ جہنم رسید سپدان، تِمو فرمو، الفم والفرج، اکھ گٔے یِہوٚے زُبان، بیٚیہِ گوٚو شرم گاہ۔ ییٚلہِ زُبان چھِ یَلہٕ ترٛاوان اِنسان، أمِس چھُنہٕ پتہٕ پتہٕے روزان بہٕ کیٛاہ کیٛاہ چھُس وَنان۔ یہِ چھُ انتہٲیی زیادٕ پَنُن پان دِوان اللہ تعالیٰ سٕنٛدِ رحمت نِش محروٗم پیش کٔرِتھ۔ کیٛازِ؟ ییٚمہِ ساتہٕ یہِ زُبٲنۍ ہُنٛد چھُ بے دریغ استعمال کران۔ مےٚ ووٚن گۄڈَے، فلیقل خیرا او لیصمت۔ اَسہِ چھِ تعلیٖم، یا گژھِ رُت وَنُن، نتہٕ گژھِ خاموش روزُن۔ مُسلمانو، ترمذی شریف کہِ حوالہٕ ابو سعید الخدری رضی اللہ تعالیٰ عنہ راوی حدیث فرماوان، اذا اصبح ابن آدم، ییٚمہِ ساتہٕ ابن آدم چھُ پنُن صبح کران پیش، میانیو عزیزو، میانیو شفیقو، ییٚمہِ ساتہٕ کانٛہہ تہِ انسان چھُ پنُن صبح کران پیش، مارننگ کران پیش، حدیثس منٛز چھُ آمُت، سٲری اعضا چھِ یِوان أمِس زیٚیہِ نِش، اتھ زُبٲنۍ نِش۔ امہِ پتہٕ چھِس ونان، اتق اللہ فینا، اے زیٚیہِ، اے زُبان، سٲنِس بارس منٛز کھوٗژِ زِ اللہ تعالیٰ سٕنٛدِس دربارس اندر۔ فانما نحن بک، أسۍ سٲری چھِ ڈِپینڈنٹ اپان یوٗ، اسہِ سارنٕے چھُ دارمدار ژےٚ پٮ۪ٹھ، أسۍ سٲری چھِ ژےٚ سۭتۍ وابستہٕ۔ فان استقمت استقمنا، ہرگاہ ژٕ زُبان روٗزُکھ صحیح، أسۍ سٲری چھِ صحیح۔ ہرگاہ ژٕ روٗزُکھ صحیح، أسۍ سٲری اعضا چھِ تیٚلہِ صحیح۔ وَإِنْ اعْوَجَجْتَ اعْوَجَجْنَا، ہرگاہ ژےٚ آوُے ٹیٖڑاپن، ہرگاہ ژٕ گٔیکھ ۂج، سورُے جسم چھُ ہوٚل۔ یِم چھِ صُبحن مِنت سماجت کران، سٲری باڈی پارٹس أمِس زیٚیہِ، دپان چھِس، سٲنِس بارس منٛز کھوٗژۍ زِ پننِس پروردگارس، فإنما نحن بك، سون دۄہ چھُ دارمدار تھاوان ژےٚ پٮ۪ٹھ، أسۍ چھِ سٲری ژےٚ پٮ۪ٹھ، ژٕ سیوٚد، سورُے جسم سیوٚد، ژےٚ آوُے بِگاڑ، سٲرسٕے جسمس چھُ بِگاڑ۔ اوے چھِ اسہِ وننہٕ آمُت، یِم زن اکثر گۄناہ چھِ گژھان انسانس نِش، تِم چھِ زُبٲنۍ ہٕنٛدۍ ذٔریعہٕ سرزد گژھان۔ اوے آو وننہٕ، مُسلمان چھُ پننہِ زُبٲنۍ پٮ۪ٹھ آسان قابوٗ پیش کرن وول۔ سُہ چھُنہٕ زُبان بے دریغ استعمال کران کینٛہہ۔ سیرتُک تہِ چھُ ییٚلہِ مطالعہ کران، یِم زن افضل البشر بعد النبیین ابی بکر الصدیق رضی اللہ تعالی عنہ، یعنی ییٚمہِ ساتہٕ أسۍ سیرتُک مطالعہ چھِ کران، فاروق اعظم گوٚو اکہِ دۄہ سمکھٕنۍ ابا بکر صدیق رضی اللہ تعالیٰ عنہس۔ تِمو وُچھ ابا بکر صدیق پنٕنۍ زٮ۪و نٮ۪بر کُن کٔڑِتھ، ییٚمہِ شہادت چہِ اونٛگجہِ سۭتۍ اتھ زیٚیہِ زن تہِ یہِ لاین مار پیٖٹ کران۔ عمر گٔے حیران رضی اللہ تعالیٰ عنہ۔ فاروق اعظم چھِس پرژھان، یہِ کیٛاہ چھُو تُہۍ کران؟ ابا بکر صدیق چھُکھ جواب دِوان، بہٕ چھُس زیٚیہِ ونان، میٲنِس بارس منٛز روٗزِ صحیح، ژٕ صحیح، ابا بکر صدیق صحیح رضی اللہ تعالیٰ عنہ۔ حالانکہ تِم ٲسۍ سٮ۪ٹھاہ متقی تہٕ پرہیزگار۔ از ییٚلہِ أسۍ نظر دِمو، أسۍ چھِ قدمے قدمس پٮ۪ٹھ زیٚیہِ ہُنٛد غلط استعمال کران۔ غیبت کیٛاہ چھِ کتھٕے، چُغل خوری کیٛاہ چھِ کتھٕے، اور اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، غلط الفاظن ہُنٛد استعمال چھُ از مردن نِش تہِ نظرِ یِوان، اور بیٚیہِ چھُ مستوراتن نِش تہِ، لۄکٹٮ۪ن نِش تہِ تہٕ بڑٮ۪ن نِش تہِ۔ سمجھان چھِ بہٕ چھُس لُکھ اسناوان، مگر یاد گژھِ تھاوُن، ییٚلہِ تُہۍ پننہِ زُبٲنہِ ہُنٛد چھُو استعمال کران لُکھ اسناونہٕ خٲطرٕ، اپُز ؤنۍ ؤنۍ، غلط ؤنۍ ؤنۍ، فرمووُکھ، یہِ چھُ انتہٲئی ناپسندیدٕ کردار۔ یہِ کردار چھُنہٕ اللہ تعالیٰ پسند کران کینٛہہ، بلکہ چھُ رسول اللہ صلی اللہ علیہ وسلم فرماوان، من یضمن لی، یُس مُسلمانو منٛز، اُمتیو منٛز مےٚ ضمانت دی، دپہِ بہٕ تھاوکھ کنٹرولس اندر زٕ اعضا، اضمن لہ الجنہ، بہٕ دِمہٕ تٔمِس جنتٕچ ضمانت۔ اللہ اکبر۔ یعنی جنت دی اللہ تعالیٰ تٔمِس بندس، یُس دۄن چیٖزن کنٹرولس منٛز تھاونٕچ ضمانت دِیہِ، ہر ممکن کوٗشش کرِ، یوٗتاہ أمِس پاسِبل گژھِ، تیوٗتاہ کرِ یہِ یِمن دۄن اعضاہن قابوٗہس منٛز، شریعت کٮ۪ن حدوٗدن منٛز تھاونُک کردار پننہِ زندگی اندر۔ فرمووُکھ، من یضمن لی ما بین لحییہ وما بین رجلیہ، یُس تۄہہِ منٛز مےٚ ضمانت دی، یہِ دۄن وُٹھن درمیان اکھ عضو چھُ، دۄن فخذن درمیان رانن بیاکھ عضو چھُ۔ فرمووُکھ، یُس پوشیدٕ مقامس متعلق مےٚ ضمانت دی، بیٚیہِ زیٚیہِ متعلق مےٚ ضمانت دی، بہٕ حض تھاوکھ یِم کنٹرولس اندر، تٔمۍ سٕنٛدِ خٲطرٕ چھِ ضمانت جنتٕچ۔ مُسلمانو، کوٗتاہ بہتریٖن فرمان چھُ رسول اکرم صلی اللہ علیہ وسلم سُنٛد۔ ییٚلہِ از تہِ دِمو أسۍ دُنیٲوی اطراف و اکنافن کُن نظر، ییٚلہِ أسۍ از تہِ دِمو دُنیٲوی زندگی کُن نظر، ییٚلہِ از تہِ دِمو أسۍ انسٲنیتس کُن نظر، اکثر بگاڑ، اکثر فساد، اکثر فتنہٕ یِموٕے دۄیو اعضاہو سۭتۍ نظرِ یِوان۔ بد اخلٲقی ہُنٛد کردار، بے شرمی ہُنٛد کردار، لڑٲے جھگڑُک کردار، فتنہٕ فسادُک کردار، أکِس اکھ دُشمنی ہُنٛد کردار، حسدُک کردار، بغضُک کردار، یہِ سورُے چھُ امہِ زیٚیہِ ہٕنٛدِ وجہ نظرِ یِوان۔ مُسلمانن پزِ یِمن فرامینن پٮ۪ٹھ عمل پیرا سپدِتھ پنُن پان دیُن ہمیشہِ زیٚیہِ ہٕنٛدِس بارس منٛز اتق اللہ فینا اتھ حدیث مبارکس تحت پیش کرُن۔ اللہ تعالیٰ چھُ پسند کران أسۍ گژھو ہمیشہِ رُت ونن وٲلۍ آسٕنۍ۔ یُتھ أسۍ فضوٗل کلام کرو، عبث کلام کرو، ییٖتِس کالس أسۍ عبث کلام کرو، تیٖتِس کالس پرو، اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد۔ ییٖتِس کالس أسۍ أکِس اکھ سٕنٛز کتھٕ کرو، بانہٕ منڈلِس منٛز بِہِتھ، کچنس منٛز بِہِتھ، تیٖتِس کالس تھاوو یہِ حدیث ذہنس اندر۔ فرمووُکھ، كلمتان حبيبتان إلى الرحمن خفیفتان علی اللسان ثقیلتان فی المیزان۔ کلمہٕ جوڑا چھُو یِم اللہ تعالیٰ ہس نِش چھُو، رحمان پروردگارس نِش سٮ۪ٹھاہ محبوب، یِم پگاہ ترکڑِ اندر چھُو وزن دار، یِم زیوِ پٮ۪ٹھ چھُو سہل تہٕ آسان۔ ییٖتِس کالس أسۍ بیٚیہِ سٕنٛز کتھ کرو یا مزاحیہ کرو پانہٕ ؤنۍ، تیٖتِس کالس کیازِ پرو نہٕ أسۍ یِم زٕ کلمہٕ، سبحان اللہ وبحمدہ، سبحان اللہ العظیم؟ تیٖتِس کالس کیازِ کرو نہٕ أسۍ مسلم شریف کِس یتھ حدیث مبارکس اندر پنُن پان پیش؟ تِمو فرمو، الطہور شطر الایمان، یۄس یہِ صفٲیی چھو، یہِ چھو نصف ایمان۔ والحمد للہ تملأ المیزان۔ تیٖتِس کالس کیازِ پرو نہٕ أسۍ الحمدللہ؟ امہِ سۭتۍ ہسا گژھِوٕ پگاہ وزن دار محشرس اندر تُہُنٛد ترکڑِ پوتُر۔ وسبحان اللہ والحمد للہ تملأ ما بین السماء والارض۔ اگر سبحان اللہ والحمد للہ پرن وٲلۍ بنو، فرمووُکھ، یہِ آسمانس تہٕ زٔمیٖنس درمیان خٲلی جاے چھِ، یہِ گژھِ وۄنۍ امہِ سۭتۍ مکمل۔ کلمات تھاوو جٲری، درود شریف تھاوو جٲری، تلاوت تھاوو جٲری، یِمن چیٖزن ہُنٛد کرو ورد، غیبتہٕ نِش تہٕ بد زبٲنی نِش یِمو باز۔ سانٮ۪ن روزن پٮ۪ٹھ چھُ امہِ سۭتۍ بُرٕ اثر پٮ۪وان، سٲنِس کردارس پٮ۪ٹھ چھُ بُرٕ اثر پٮ۪وان۔ لہذا پزِ یِمن ہدایاتن پٮ۪ٹھ اسہِ عمل پیرا سپدِتھ پنُن پان دیُن اسلٲمی طور سٮ۪ٹھاہ زیادٕ حساس تہٕ بیدار پیش کٔرِتھ۔ ییٚمہِ رمضان سیریز ہُنٛد چھُ یِہوٚے مُدعا و مقصد۔ اللہ تعالیٰ کٔرِنۍ یہِ سٲنۍ سعی تہٕ کوٗشِش پننہِ دربار قبوٗل۔ اُمید چھِ کہِ تُہۍ آسن یِم سٲری ایپیسوڈ یِم اَسہِ تۄہہِ برٛونٛہہ کنہِ پیش کٔرۍ، یِم آسن تۄہہِ پسند آمٕتۍ۔ رب العالمین دی اسہِ بار بار تۄہہِ سۭتۍ انشاءاللہ ییٚمہِ میڈیا تھرو تہِ ملاقات کرنُک توفیق تہٕ فزیکلی تہِ ملاقات کرنُک توفیق۔ اسہِ چھُ اکوے غرض، من دل علی خیر، یُس تہِ کُنہِ رٕتہِ چیٖزٕچ بُنیاد ترٛایہِ، فلہ اجر مثل فاعلہ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ اجر ییٖتیٛاہ تتھ پٮ۪ٹھ عمل پیرا سپدن۔ چاہے تُہۍ یہِ صدائے حق وٕچھُن، چاہے تُہۍ میٲنۍ ذات وٕچھُن، امہِ تل چھُ اسہِ اکوے مقصد، تاکہِ لُکن تامتھ واتہِ دینِ اسلامٕچ صاف و شفاف تعلیمات تہٕ لُکھ سپدن تِمو خرافات و بدعاتو نِش پرہیز کرنس منٛز کامیاب، یِمو وٕنکیٚنس انسٲنیتس چھُ گیراو کوٚرمُت، تہٕ لُکھ بنن ریلیجسلی سٮ۪ٹھاہ ساؤنڈ تہٕ ریلیجسلی بنن ایکسیپٹیبل، اپریشیبل۔ امید چھِ کہ آپ لوگ اس کو سراہنا اپنے انداز میں پیش کرنے والے اپنے آپ کو انشاءاللہ ہمیشہ ہمارے سامنے لاؤ گے، تاکہ ہمیں بھی ان چیزوں سے انشاءاللہ نہ صرف حوصلہ افزائی ہوگی، بلکہ ہمیں بھی اللہ کے حضور آپ کی دعائیں شامل رہے گی۔ اللہ تعالیٰ تھٲینو تُہۍ پننِس امن و حفظس اندر۔ وآخر دعوانا ان الحمد للہ رب العالمین۔